الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن الخير الأصدق الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله جل وعلا كما ورد في سورة الأحزاب بدا أعوذ بالله السميع العليم من الشيطان الرجيم إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم إنا أعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها. ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. رب هب لنا من أزواجنا وذرياتنا قرة عين وجعلنا للمتقين إماما. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب زدنا علما والحقنا بصالح. محرم الحرام اسن کے ذریعہ چھ روا دوا اور یت محرم الحرام اندر یمچ پتھ کن خطبہ گئی یت اندر اخ خطبہ صاحب کا جمعہ اندر اہل بیت متعلق اہل بیت کم چھ اور کیا نبی رحمت صلی اللہ علیہ وسلم ہز گھر واجنہ امہات المومنین یم چھ اہل بیتن اندر شامل کن نہ اور بنو امیہ اور بنو ہاشمن درمیان اس رشتہ داری اس کربلا کی واقعہ پتہ یہ اس صاحب کا موضوع اک پوسٹ اس بہ وچان میں کیا پہ یہ خطبہ آزاز اخذ کروں أكس پنس عالمی دین سند یم دن سیدنا ابو بکر رضی اللہ تعالیٰ عنہ سن فضائل بیان کرن بے غالباً سیدنا عمر رضی اللہ تعالیٰ عنہ سن بن کن چھ اک کمیٹ حس کمیٹ من چھ اک سنی لڑکہ اہل تشیع اندر نہ کین سنی اندر چھ بن کن اک کمیٹ کرن سوئی گوس بہ مجبوری خطبہ اننے خاطر تہ
سيدنا علي رضي الله تعالى عنه ذكر يا مناقب يا أهل بيتن يون ذكر تشو أمس تن دل غسان تانغ تشو جيار يمان تشو صرف فضائل كرم بيان سيدنا أبو بكر سن سيدنا عمر سن سيدنا عثمان سن يا معاوية رضي الله تعالى عنه مجمعين مگر يلتي سيدنا علي اسني شو واتا أمس تن مناقب أمس تن فضائل شنو تي بيان كرم يا أهل بيتن يون يجمع فضائل شو تي وانا تشو دل غسان تانغ یعنی نعوذ باللہ علی عوذ باللہ تمہیں تا شکل ناسبیت چھ تکیاز ناسبی چھ درامو صحاب جماعتا ایمن دن بغض چھ اہل بیتن سی تم چھ اہل بیتن سی تھوا نفرت بارال میں طور تھوا خطب اہل بیتن متعلق ہوا کہ صاحب کا جمعہ سندر بوز ایسو نبی رحمت صلی اللہ علیہ وسلم اساس صور بچی اور ایمن صورن بچن اندر ساری کھت زیادہ ذکر ایمن شیعہ حضرات چکرن سکے سیدہ فاطمہ الزہرا رضی اللہ تعالی عنہ اس بوز ایم سن ایمان آکیم اور ایم سن نصائح کری نبی کائنات صلی اللہ علیہ وسلم سانین بچن سانین ہم شہرن تم نسایا کسا اہم چون کن کس دور رسمت اور اگر موقع آو شیئن ہن بوڑا کی الزام یستیمو سیدنا ابو بکر رضی اللہ تعالیٰ عنہ از دیت چاہسا کھوت امیس پانیل باب سن حصہ یوس امیس تھت کس من میلے ہو نعوذ باللہ پاد گئے اہل تشین تو اہل سنین زی اختلاف آخ اختلاف چھو کہ نعوذ باللہ سیدنا ابو بکر رضی اللہ تعالیٰ عنہ کو یہ سی حق میراث اس یہ حق اس فاطمہ الزہرا رضی اللہ تعالیٰ عنہ سن یہ کر تم قسم اور دیم اختلاف رود اندر کہ یہ سیدہ فاطمہ رضی اللہ تعالیٰ عنہ یہ روز پوری زندگی ناراض سیدنا ابو بکر رضی اللہ تعالیٰ عنہ تہ بوز مت نس مے ون اگر تہ بوز مت پتہ ہسا کور فاطمہ رضی اللہ تعالیٰ عنہ زندگی مبارکس من آخری یم لمحات اس دپن میون جنازہ گژھن روتلہ کڑنہ چھاز یہ بوزمت مے گژھن دول یون جنازہ کڑنہ تکیاز میانس جنازس من گژھن ابو بکر تہ شامل گژھن العیاذ باللہ یہ اہل تشین ہند بہتان اور الزامات اگر موقع انشاء اللہ پر تہ کرو اس کتھ اگر نہ آو تیل کرو اس پتہ مستقل خطبہ اخ مسئلہ یہ فدا کس پہ یہ مسئلہ یہ فدا کیا اس اہل تشین کیا دلائل چھ اہل سنین کیا دلائل چھ اور اس میں الزامات دیت ان کیا جوابات چھ انشاءاللہ کرو پتہ لیس مستقل خطبہ فی الحال بوزو اس کے موضوع اس اندر اس کس خطبہ اس اندر امی سیدہ فاطمہ الزہرا رضی اللہ تعالی عنہ سے مناقب تکیاز امی سدوز باقین بچن ہند نسبت زیادہ میلا زیادہ محبت یہ آسان ہو یہ آنس مالس ماج اولاد زرے یا تمہیں کھت زیادہ کنس بچس بچہ سا دلی ملان زیادہ پہن یہ معاملہ اس نبی رحمت صلی اللہ علیہ وسلم سیدہ فاطمہ سے اول وچو تم سن نکاح یہ کت پہ گو نکاح کمس سورک نکاح تک کم حالات بنے اور ام کیا سانے خطر درس یہ حدیث مبارک ہے امام احمد بن حنبل رحمہ اللہ ام سن معروف کتاب چھ حدیث اندر یت ونان مسند ام چھ پان کرمت ات کتاب من 30,000 حدیث جمع نیچو تہ اس محدث ام سن ناو عبداللہ بن احمد بن حنبل رحمہ اللہ ام کر بیہ 10,000 مزید ایڈ ٹوٹل چھ کتاب ونکن 40,000 حدیثن پیٹھ مبنی یہ الحمدللہ ذخیر مال پترو چھ کرمت 40,000 حدیث جمع ات من یہ حدیث اور معروف محدث کیا مز تعلق دن ہے تہو صرف البانی سن بخار کھوتمت نعوذ باللہ تہو صرف ونان البانی صبن فرمت پہ البانی صبن فرمت پہ یت معروف محقق تو محدث شیخ شعیب ارناوت رحمہ اللہ لکھا حسن درج حدیث حدیث الفاظ پانے کران داماد رسول صلی اللہ علیہ وسلم یعنی سیدنا علی رضی اللہ تعالیٰ عنہ روایت
حديثك الفاظ شيء أردت أن أكتب إلى رسول الله صلى الله عليه وسلم ابنته مكور إرادة بسود نكوب بيغام رسول أكرم صلى الله عليه وسلم تهنج بيشي يعني فاطمة متعلق يعني مش إرادة بكرها نكاح سيدة فاطمة الزهراء رضي الله تعالى عنها سيد مگر مے کوروں نہیں ارادے پھکل تو مگر سی ون پانس مالی من شعین پھکی مے نشن کہیں بہ دم تمہ بطور مہر مے نشین کا حیثیت امہ اعتبار بہ کیا دم تمہ مہرس اندر حالانچ گسان انسان پنہ جائے کہ بہ کیا دم تمہ مہرس نو ثم ذکرته سلته وعائدته مگر امہ پتن پو مے یاد نبی رحمت صلی اللہ علیہ وسلم کی صلہ رحمی اور نبی صلی اللہ علیہ وسلم کے احسانات تکیاج ساری کھت زیادہ احسان اس سیدنا علی رضی اللہ تعالی عنہ اس پیغمبر کریم علیہ الصلوۃ والسلام نے اس نے لکھتے پٹھے رشمت تو پول مت پانا رسول اکرم صلی اللہ علیہ وسلم نے پے یہ احسان یاد میں دپنا بدیم پیغام فقطبتھا الیہ ان پتن دیت میں نکو پیغام بغوث نبی کائنات صلی اللہ علیہ وسلم نشن دبن مہا شی اراد بکر ہا فاطمۃ الزہرا رضی اللہ تعالی عنہ سے نکاح پیغمبر صلی اللہ علیہ وسلم فرمو حل لک من شیء تشی کا چیز چہ کہ کی دی بطور مہر قلت لا نو منا شن کی منا شیء نس حیثیت بکہ ہا کہ بطور مہر کا چیز دیت قال نبی فرمو می صلی اللہ علیہ وسلم فأين درعك الحتمية حتمية التي آتيتك يوم كذا وكذا سر زراح كيف حتمية زراح يسمي جب فلان دو دي چه زراح چه مرحة كوشير پوچ يسر ڈال چه نا آسان یا پھر تلوار هم دب شئ يوان صاحب کا زمان سندر يوزن اپڑا آچو بلت پرو تچن گول پورا ادھے پوچ يو صاحب کا زمان سندر يوان ششترو پوٹا يوان سم تلوار هم دب امسید رتا مے ٹھ پھلن زیرہ دس تم دس انعام تریت جنگس اندر سہ کچھ قال ہی اندی سیدنا علی انور رضی اللہ تعالیٰ ہش مے نش قال ام پہ فرمو مے نبی رحمت صلی اللہ علیہ وسلم فاتنی ہا سن سے یور قال ام پہ کرا بیان سیدنا علی رضی اللہ تعالیٰ عنہ فاوتیتھا ایا میانی زیرہ اور ام پتن گو میون نکاح سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ سے اتنی کیا طور فکری ہے نکاح سادگی نکاح آسانی نکاح کوتا سمپل اس اور مز باغ نہ کہیں پروگرام مختصر یور پیغام نکاح سوزان سیدنا علی پیغمبر صاحب چھ ونان ژے کیا دک بطور مہر آخ زیرا یوا تھاون بلکہ کیا سو مورخ چھ کورمت بیان اتھ ہسا آئی پانچ ہتھ درہم کیا چھ ونان ساڑھ ژور ہتھ درہم چاہے پانچن ہتن درہم چاہے ژورن ساڑن ژور ہتن درہم کنک یہ پتہ وچو ات درہمس کیا یہ چھ بوڑ وقت مسئلہ گا مزہ اس اصل مولی صاحب چھ ونان ہے جہیز دون نہ رٹونی جائز نہ یہ دون جائز اگر کہ پتہ یہ مولی صاحب واتان پانے ٹرکن من سہ الگ سوال مگر ونان گت ہے جہیز مت دیتو ہے دہیج مت دیتو ون پھٹرو کمبر سانہ سوسائٹی اور وتھان مزہ کھانا نفر دپان تھی ہوں ونان جہیز دن جائز کی تیل دیت نا پیغمبر صوبہ پنہ بچی اس پرو گوڑ سہ حدیث بوزو سہ گوڑ حدیث وچو واقعی چھ نبی دیتمت صلی اللہ علیہ وسلم پنہ بچی جہیز تیل جواز تیل کت پہ کر آز قبر مول یا کت پہ ون آج کور مول کہ بہ دم پنہ بچی تیل پہ امس تہ لاکر بیڈ یہ پہ باقی چیز سوزان تیل پہ امس سوزن بوجھ تو سا روایت یہ چھنا امام احمد بن حنبل رحمہ اللہ اور اتھ شیخ شاہ برنوتی رحمہ اللہ لکھا اسناد ہو کبھی امی صنعت واریا مضبوط سیدنا علی رضی اللہ تعالیٰ عنہ کرم بیان ان رسول اللہ صلی اللہ علیہ وسلم لما زوجہ فاطمہ یلی میون نکاح کور پنہ بچی ست یعنی سیدہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہ ست ما باسا ما تمس ست سوزک یہ ہمن دھوک لگ حض جہیز سوزک ست جہیزس من بوجھ تو کیا کیا سوزک بخمیل اتن اخ چٹائی ڈرائی میٹنگ دلیل درائی نا اس ہوں پنہ بچی میٹنگ سوزت نمبر زہ
وَوِسَادَتٍ اَخْتَ تَكِي اور یہ تَكِي کامی کوز بانی اومد مِن عَدَمٍ حَشْوُهَا لِيفٌ خَزْرِكْ دِيَلَ اَسِكَ اِنِمَتْ یہ مائی خَزْرِكْ دِيَلَ اَسِكَ بانی مِتَتْ شَانْدَ گَنْدِس دراو بیاد درانا بیاد حاس این پتن وَرَحَيْنِ بے اوسک گریٹی سوزمز گریٹی مز کشی انسا کران ست پیہان اوٹ پیہان گوائی مز چی درائی دلیل یوزاد گرنڈر ونڈر وغیرہ یم چیز جدید بے وَسِقَائِن بے سوزک مشکیز مشکیز کا اس لگا ات مزا اس تما آب بستا جا تا اس منا چا آب بستا ات چی منا مشکیز ات مزا ات آب تما یوش چاوان یا ات مزا ات محفوظ تما گوائی مز درائی دلیل پیوریٹس فریجس ریفریجریٹرس بے وَجَرَّتَيْن بے سوچک زِ نٔٹۍ گوٚو نَٹٮ۪ن منٛز درٛاے سٲری بانہٕ درٛاے نہ یِم بانہٕ وانہٕ وغیرہ چھِ اَنان لِہٰذا ییٚلہِ پیغمبر صٲبَن پنٛنہِ بٔچی یِم گَرِکۍ سٲری سامان دِتۍ تۄہہِ مولوِیَن کیٛاہ پرٛابلِم آز چھِ یِتھَے پٲٹھۍ وَنان تُہۍ مولوی کَتھ چھُ سٲرسٕے یِمَن ٹانٛگ لَڑاوان دَپان چھُ یہِ تہِ چھُنہٕ جٲیِز یہِ تہِ چھُنہٕ جٲیِز پانَے رسول اکرم صلی اللہ علیہ وسلم نوٚم چیٖز دِتۍ بہرحال یہِ چھُ دھوکہٕ یِوان دِنہٕ اور اَمِچ حقیٖقت چھِنہٕ یِوان بیان کَرنہٕ اَصٕل چیٖز چھُ یُس حدیٖثَس منٛز آو سیدنا علی رضی اللہ تعالیٰ عنہ اوس دوٚپُس ژےٚ کیٛاہ دِکھ مَہر دَپان مےٚ نہ حظ چھُنہٕ مےٚ حظ چھِ صرف اَکھ ہُتَمی زِرہ یِہوٚے زِرہ چھَم یِہوٚے زِرہ کٕنۍ رسول اکرم صلی اللہ علیہ وسلم اَتھ آیہِ یا 450 دِرہَم نَتہٕ آیہِ 500 دِرہَم یِمنٕے 500 دِرہَمَن ہیٚتِکھ یِم کٕہٕنۍ مۄہر منٛز گوٚو یہِ بٮ۪ڈ یہِ فِرٛج یہِ واشِنٛگ مِشیٖن یا یِم پیوریٖٹ یا باقٕے یِم تہِ جدیٖد لَوازِمات اَسہِ چھِ یِم چھِ گوٚبرٕ مٲلِس تہٕ أمِس لٔڑکَس دِنۍ یہِ چھُنہٕ کورِ مٲلِس چٔٹھۍ نہ چھِ یہِ کورِ مٲلِس پٮ۪ٹھ کَمپَلشَن نہ چھِ یہِ کورِ مٲلِس جٲیِز دِنۍ حظ کَتھ آیا سَمٕجھ لِہٰذا اَمہِ منٛز بَنہِ نہٕ ہرگِز تہِ یہِ دٔلیٖل یہِ چھِ أتھۍ زِرہَس ہیوٚتمُت مٔلۍ یِمَے چیٖز دِتۍ پَتہٕ کیٛازِ تربیتَس منٛز اور رِہٲیشہِ منٛز ٲسۍ سیدنا علی پیغمبر صٲبَس سۭتۍ ییٚلہِ گَرَس منٛز زیُٹھ چھُ آسان أمِس ییٚلہِ بَچَس خاندَر کوٚرُکھ یہِ کیٛاہ کَرِ یہِ زیُٹھ وۄنۍ یہِ چھِ باقٕے لَوٲزمات وٕچھان یِم چھا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ پَتہٕ چھِ یِمَن لَوٲزماتَن ہِنٛز یہِ اٮ۪رینٛجمٮ۪نٛٹ کَران یِتھَے پٲٹھۍ کٔر یہِ رسول اکرم صلی اللہ علیہ وسلم یہِ دیُت تِمو بطوری جہیز لِہٰذا چھِ یہِ غلط فہمی یہِ وَنُن کہِ تِمو ییٚلہِ یہِ دیُت جہیزَس منٛز سون جہیز تہِ چھُ جٲیِز یِہِنٛدۍ فضایِل یَس یہِ سابقہٕ جُمعہَس اَندَر تہِ بوٗز اَسہِ اور شیو دیُت دھوکہٕ اَسہِ شی چھِ اَسہِ دھوکہٕ دِوان یہِ رِوایت پٔرِتھ یا یہِ حدیٖث یا یہِ قرآنِ مجیٖدٕچ آیت پٔرِتھ حالانٛکہِ مےٚ کوٚر اَتھ پٔتمہِ لَٹہِ پوسٹ مارٹم ییٚتٮ۪ن مےٚ ووٚن تۄہہِ کہِ یہِ تہِ یٲد چھِنہٕ اہلِ بیتُ اَندَر تَتھ وَنے سارے دَلایہِ بہرحال یہِ حدیٖث اور حدیٖثَس چھِ راویہ سیدہ عایشہ رضی اللہ تعالیٰ ہورٕ کیٛاہ چھِ کَران حظ ہورٕ چھِ نعوذ باللہ تبرک کَران أمِس عایشَس پٮ۪ٹھ ییٚتہِ ییٚلہِ سنیٖن پٮ۪ٹھ آسہِ کَرُن وار تیٚلہِ اَنَن یِہوٚے حدیٖث حدیٖث کیٛاہ چھُ خرج النبی صلی اللہ علیہ وسلم غداتن اَکہِ دۄہ درٛاے پنٛنہِ حُجرِ منٛز رسول اکرم صلی اللہ علیہ وسلم مِرتُن مُرحل یِمن چھِ اکھ ژادر اور یہِ ژادر کیٛاہ چھِ مِن شعرِ اسود یہِ چھِ کرٛہنہِ رنٛگٕچ اَتھ چھِ بَنٲیِتھ نقش یِتھ پٲٹھۍ آز چھِ آسان ژادرَن پٮ۪ٹھ بَنٲیِتھ ڈِزایِن اَتھ ژادرِ چھِ ڈِزایِن فجا الحسن ابن علی اور آو نواسا سیدنا حسن رضی اللہ تعالیٰ بعد خلح یہِ کوٚرُکھ اَتھ کَمرِ منٛز دٲخٕل دوٚپُس اَدٕ سا گوٚبُر یَتھ کَمرِ منٛز لۄکٕٹۍ ٲسۍ سُمہ جا الحُسین اَمہِ پَتہٕ آو سیدنا حُسین رضی اللہ تعالیٰ فتح خلا ما أمۍ ییٚلہِ وٕچھ میون لۄکُٹ بوے ژامُت شُر چھُ شُرِس وٕچھانٕے کَران یِم کٲم یہِ تہِ ژاو اَتھ کَمرِ منٛز سُمہ جا اَتھ فاطمہ اَمہِ پَتہٕ آو یہِ لۄکٹہِ جِگر سیدہ فاطمہ رضی اللہ تعالیٰ عنہا فا اَدٕ خلا ہا أمِس تہِ ووٚنُکھ اَز سُہ کَمرِ منٛز سُمہ جا علی تَمہِ پَتہٕ آو سیدنا علی بن ابی طالب رضی اللہ عنہ فا اَدٕ خلا یہِ تہِ کوٚرُکھ اَتھ کَمرِ منٛز دٲخٕل اَمہِ پَتہٕ پوٚرُکھ قرآنِ مجیٖد سورہ احزابٕچ آیت اِنما یُریٖد اللہ لِیُذْہِبَ عَنکُم الرِّجْسَ اَہْلَ الْبَیْتِ اللہ تعالیٰ چھِ اہلِ بیتَن نِش گنٛدگی دوٗر کَران اور تِمَن کیٛاہ چھُ وَیُطَہِّرُکُم تَطْہِیٖرًا تِمَن چھُ پوٗرٕ پٲٹھۍ پاک کَران شیو دیُت دھوکہٕ دوٚپُکھ یِم کَمرِ منٛز ژایہِ یِمَے گٔے اہلِ بیت مگر یہِ دٔلیٖل یہِ رِوایت چھِ تِمن سۭتی ٹکران کیٛازِ شیعہ حضرات تہِ چھِ مانان کہِ پیٚتٕر تہِ چھِ کَمو اَندَر اہلِ بیتو اَندَر ییٚتہِ چھا کانٛہہ پیٚتٕر اَژان کَملہِ منٛز سُہ ووٚن اَسہِ تَوَے سابقہٕ جُمعہَس اَندَر کہِ یہِ چھِ عظمت اور یہِ چھِ یِہِنٛدۍ مناقِب یہِ چھِ فضایِل أکِس موقعَس پٮ۪ٹھ ژٲنِکھ یِم ژور کَملہِ اَندَر
مگر امیک مطلب گئی نی یتی یوت اہل بیت گرو چھ یتن نقطہ کڑن کہ سیدہ فاطمہ رضی اللہ تعالی عنہ کوتا عزت اس کران رسول اکرم صلی اللہ علیہ وسلم دیم دلیل یت چھ کانس مردس اجازت یہ ہے کہ بیک وقت ژور گرک تھی ژور گھر واجنہ تھی مگر مطلب گولم مولوی صاحبن ون ژور گھر واجنہ تو پتہ کرنی حالات چھ خراب گھان پہ وچن پنی سراؤنڈنگ تہ پنی کشیر تہ یت گو اکی کافی حال مگر اجازت اجازت وچو وی معاملہ فاطمہ سن سیدنا علی رضی اللہ تعالیٰ عنہ اور یہ کس صحابی چھ مسور بن مخرمہ رضی اللہ تعالیٰ عنہ یہ کران بیان گڈ وچھ روایت کیا چھ فرمان کہ ممبرس پہ کھت رسول اکرم صلی اللہ علیہ وسلم امہ پتہ ون فاطمہ بضعت منی فاطمہ چھ میانہ جسمک اخ ٹکڑ لخت جگر فمن اقذبها اقذبنی یم فاطمہ ناراض کر تم کو رسول اکرم ناراض صلی اللہ علیہ وسلم ومنا راوی یہ کیاز بول پیغمبر صبح ممبرس پہ ان بنی ہشام ابن مغیرہ یہ اس قبیل ام کو اخ شخص یا ام کیا ون استعذنونی ان ینکہو ابنتہم علی ابن ابی طالب ای ون نبی رحمت صلی اللہ علیہ وسلم تھی دیو حال اجازت سیدنا علی یس یہ کر سانہ بچی ست نکاح اہندس نکاح مس آلریڈی فاطمہ رضی اللہ تعالیٰ عنہ ون دی تو اجازت یہ کرا بیاہ نکاح اور یہ نکاح کرا میانہ بچی ست فلا آزن لہم امس دیت پیغمبر صاحب اجازت ثم لا آزن لہم بیت ونس کہین چھ اجازت ثم لا آزن لہم تری لٹ ونو چھ اجازت اور ام پتہ ونک سیدنا علی رضی اللہ تعالیٰ عنہ الا ان یحب ابن ابی طالب ان یطلق ابنتی وینکہ ابنتہم تیل کرن اخ چیز کام علی ابن ابی طالب رضی اللہ تعالیٰ عنہ یہ دین میانی بچی طلاق اور یہ کرن بیکس امس امس بچی سی تیل چھ یہ صورت مگر سیدنا علی مدی ہا طلاق فاطمہ رضی اللہ تعالیٰ عنہ ام پتہ فرمو فانما ابنتی بضعت منی یس میانی بچی فاطمہ چھ یہ میانہ جسمک حص یہ مین لختی جگر یری یبنی ما رابہا و یوزینی ما آزاہا یہ میانہ بچی پریشان کر تم کورس بہ پریشان یہ میانہ بچی تکلیف دیت تم دیت مے تکلیف گو اہندی زندگی اندر دیت نہ سیدنا علی یس اجازت پیغمبر صاحب ژے ہیکک بیاکھ نکاح کرت یہ فضائل چھ وچھان سیدہ فاطمہ زہرا رضی اللہ تعالیٰ عنہ امہ پتہ ون امتچ موج عائشہ رضی اللہ عنہ اور یہ حدیث چھ امام ترمذی شیخ البانی ونان صحیح ما رأیت احدن مے چھ آج تام وچھمت کانہہ اکھ اشبہ صمتن و دلن و ہدین برسول اللہ صلی اللہ علیہ وسلم فی قیامہا و قعودہا مشابہت تھوان نبی سۭتۍ عادتن منز اطوارن اندر سیرتس اندر کردارس اندر وتھنس تہ بیہنس اندر من فاطمہ بنت رسول اللہ صلی اللہ سوائے اس فاطمہ فاطمہ اس پکان نبی سند چالہ اعتبار فاطمہ اس بہوان نبی سند چالہ اعتبار فاطمہ اس وتھان نبی سند چالہ اعتبار فاطمہ سے تمے اخلاق تمے عادات تمے اطوار یم اس امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم ام پتہ سیدہ عائشہ کران بے ذکر تھی چھو کوتاہ محبت اس امس فاطمہ سے ابن حبان اندر حدیث شیخ شاہی برنوت اسناد صحیح لکھن ما رأیت احدن مے چھ کانہہ اکھا وچھمت کان اشبہ کلام یم سند کلام آشا رلان رسول اکرم صلی اللہ علیہ وسلم و حدیثن یا کت آشا رلان برسول اللہ صلی اللہ علیہ وسلم من فاطمہ سوائے سہ لخت جگر فاطمہ رضی اللہ عنہ و کانت اذا دخلت علیہ یل فاطمہ اس یوان پنس باب صوبس نش وچ حض بچی آئی گھر یمس خاندر آشت کورمت کیا گھس کر امس بچی کت گھس امس استقبال کر یہ ہچنو ٹھے رسول اکرم صلی اللہ علیہ وسلم یل بچی اس عائشہ کران بیان دپان یل بچی اس فاطمہ اس کام الیہا نبی اس تھود وتھان اللہ اکبر نبی اس اہد خطر تھود وتھان تمہ پتہ و قبلہا پتہ بوس دیوان یہ کرو بچی محبت یہ پیار دیو پنین بچن یہ امانت سوزمت بیکی یہ
أمس آسان یہِ دَگ، أمس آسان یہِ درد، أمس آسان یہِ احساس، اور یہِ احساسُک اظہار کوٚر رسول اکرم یِم ٲسۍ پنٛنہِ نِشستہٕ پٮ۪ٹھ تھوٚد وۄتھان، پَتہٕ ٲسۍ پنٛنہِ بٔچی بوسہٕ دِوان، ورحب بها، پَتہٕ ٲسۍ استقبال کَران، یُتُے یوت نہٕ کینٛہہ، وأخذ بيدها، پَتہٕ ٲسِس کَران پنٛنِس اَتھَس تھپھ، وأجلسها في مجلسه، ییٚتٮ۪ن پانہٕ ٲسۍ آسان بِہِتھ، پَنٕنۍ جاے ٲسۍ کَران خٲلی، اَتٮ۪تھ ٲسۍ بیٚہناوان سیدہ فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا، یوٗتاہ ما، یوٗتاہ محبت، یوٗتاہ تعظیٖم. وکانت ہی، امہِ پَتہٕ کَران بیٚیہِ بیان راوی کَران بیان، وۄنۍ ییٚمہِ ساتہٕ نبی اوس یِوان اُہُنٛد گَرٕ، یعنی وٲرِو وۄنۍ، مالٮ۪ن تہِ چھُ حق، یِم آسَن پنٛنٮ۪ن بٔچَن ہُنٛد وٲرِو گژھان، یِم آسَن پنٛنٮ۪ن بٔچَن خبر اَتھ رَنان، ییٚلہِ وۄنۍ یہِ بٔچی ہُنٛد وٲرِو اوس گژھان، یہِ کَران اُمَتٕچ موج عایشہ بیان، وکانت ہی اِزا دخل علیہا، ییٚلہِ وۄنۍ نبی ٲس یِوان سیدہ فاطمہَس نِش، قامت یِلَے، فاطمہ ٲس تھوٚد وۄتھان، فقبلت ہو، اور امہِ پَتہٕ اوس بوسہٕ دِوان پنٛنِس بابس رسول اکرم صلی اللہ علیہ وسلم، یوٗتاہ تعظیٖم، یوٗتاہ محبت، یوٗتاہ مایہِ اوس پانہٕ ؤنۍ راوی کران بیان. یہِ چھِ نہ امام محمد صٲب رحمہ اللہ، اَتہِ تہِ چھِ صحابہ بِہِتھ، ژور رٕکھٕ دِژٕکھ، اکھ زٕ ترٛےٚ، اور یَپٲرۍ دِژٕکھ بیٛاکھ، صحابہ گٔے حٲران، یِتھ پٲٹھۍ ٲسۍ نہٕ زٕہٕنۍ رسول اکرم کران صلی اللہ علیہ وسلم آز کیٚنٛہہ. یہِ حدیثٕکۍ الفاظ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کران بیان، خط رسول اللہ، اکہِ دۄہ کھینچ لکیٖر اکھ رسول اکرم صلی اللہ علیہ وسلم، فی الارض اربعۃ خطوط، مگر ژور لکیٖرٕ دِژکھ زٔمیٖنَس پٮ۪ٹھ، دِژکھ ژور لکیٖر. قال، امہِ پَتہٕ پرٛژھُکھ سوال تہِ، تدرون ما هذا، تۄہہِ چھا پَتہ مےٚ کیازِ دِتھ یِم ژور لکیٖر، یِم ژور لکیٖر کیاہ چھِ؟ فقالوا الله ورسوله اعلم، رۄب حظ زانان بہتر، تُہٕنٛدِ زانراونہٕ سۭتۍ زانان رسول اکرم صلی اللہ علیہ وسلم. فقال رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، افضل النساء اہل الجنہ، یِم زَن جنتو اندر زَنہِ گژھن جنتس منٛز دٲخل، تِمو منٛز چھُ ژور زَنہِ سردار، افضل زَنہِ، یِم جنتٕچن زنانن ہِنٛدۍ سردار آسن، مےٚ دِژ تَوَے یِم ژور رٕکھٕ. گۄڈنِچ، خدیجہ بنت خویلد، سۄ گٔے نبی یَس گرٕ واجیٚنۍ، سیدہ خدیجہ رضی اللہ تعالیٰ عنہا، أمۍ سُنٛد کَرو أسۍ اِنشاء اللہ کُنہِ ساتہٕ مناقب بیان. دوٚیِم کوٚرُکھ بیان، وفاطمہ بنت محمد، دوٚیِم گٔے مےٚ یہِ لختی جِگر سیدہ فاطمہ زہرا رضی اللہ تعالیٰ عنہا، وآسیہ بنت مزاحم امراۃ فرعون، ترٛیٚیِم گٔے آسیہ، أمِس اوس مٲلِس ناو مُزاحِم، یہِ گٔے خانٛدارٮ۪ن وقتہٕ کِس طاغوٗتَس، یُس تَمہِ وِزِ طاغوٗت اوس، یُس پانَس اوس وَنان اَنا رۄبہٕ کُمُل اعلیٰ، سُہ گوٚو فِرعون، تٔمۍ سٕنٛز خانٛدارٮ۪ن، سۄ گٔے آیشہ رضی اللہ تعالیٰ عنہا یا علیہ السلام پَروس. اور ژوٗرِم کوٚرُکھ بیان، وَ مریمُ اِبنتُ عمران، عمران سٕنٛز بٔچی، عیسیٰ علیہ السلام سٕنٛز موج، سیدہ مریم علیہ السلام، تَوَے دِژ مےٚ ژور لکیٖر، یِم چھِ تمام جنتٕچَن خاتوٗنَن ہِنٛز سردار. یہِ مناقب یا یِم چیٖز ٲسۍ سیدہ فاطمہ رضی اللہ تعالیٰ، ٲخری رِوایت یَتھ بہٕ خۄطبہِ اولیٰ اِختِتام کَرٕ، اُمَتٕچ موج عایشہ کَران بیان رضی اللہ تعالیٰ عنہا، زِندگی مُبارکہِ چھِ ٲخری لمحات رسول اکرمَس صلی اللہ علیہ وسلم، فاطمہ آیہِ، راوی کَران بیان، اقبلت فاطمہ تمشی کان مشیتہا مشی النبی، یعنی یہِ عایشہ رضی اللہ عنہا کَران بیان، ییٚلہِ پَکان ٲس نہ یہِ فاطمہ، أمِس ٲس برابر چال رسول اکرم، یۄس تٕہٕنٛدے چالہِ اعتبار پَکان، ییٚلہِ وۄنۍ یہِ آیہِ، فقال نبی یُس صلی اللہ علیہ وسلم مرحبن یا بنتی، اَمہِ ساتَن تہِ تکلیٖف چھُ، أتھۍ تکلیٖفَس منٛز گوٚو پَتہٕ انتقال، اَمہِ وِزِ تہِ چھِ پنٛنہِ بٔچی کَران استقبال، استقبال چھی، مرحبا چھی میٛٲنۍ بٔچی، سُمہ اجلسہا ان یمیٖنہِ او ان شمالہِ، راوِ چھُ شک، یا بیٚہنووُکھ دٔچھنہِ اَنٛد نَتہٕ بیٚہنووُکھ کھوورِ اَنٛد، سُمہ اثر الیہا حدیٖثن، کَنَس تَل ووٚنہوس کیٛاہ تھایہِ، کۄس تام کَتھ ؤنِو کَنَس تَل، فبکت، فاطمہ چھُ وَدان، یہِ چھِ رِوا، یہِ چھُ وَدان، فقلت لها لما تبقين، مےٚ کوٚر عرض، یعنی عایشہ رضی اللہ عنہا وَنان، مےٚ ووٚن فاطمہ رضی اللہ تعالیٰ عنہا، ژٕ کیٛازِ وَدان، ژٕ کَم چیٖزَن وَدنووُکھ، سُمہ اثر الیہا حدیٖثن فزہکت، اَمہِ پَتہٕ گوٚو کینٛہہ ٹایم، بیٛاکھ کۄس تام کَتھ ؤنِو حظ کَنَس تَل، یِمو ترٛوو اَسُن، وۄنۍ گٔے زیادٕ کیوٗرایٹی مےٚ پٲدٕ، مےٚ ووٚن بیٚیہِ وۄنۍ فاطمہ، ما رایتُکَل یوما فرحا اقرب من حضور،
مےٚ چھُنہٕ زانٛہہ وٕچھمُت غم تہٕ خوشی یِتھ پٲٹھۍ نزدیٖک، یعنی أتھی خوشی أتھی غم، گۄڈٕ ہیوٚتُکھ وَدُن پَتہٕ روٗد اَسُن. پھَسا التُحا، مےٚ پرُژھ اَما کال اَتھ مُتعلِق، أمۍ ووٚن مےٚ اورٕ فاطمہ ہن واپَس، فقالت ما كنت لأفشي سر رسول الله، بہٕ کَرٕ نہٕ نبی سُنٛد یہِ راز فاش. اِنہِ منٛز کانٛہہ معنی کَڑِ کہِ یہِ گوٚو سیٖنہٕ دَر سیٖنہٕ بیٛاکھ علم. ییٚتہِ چھِنہٕ واریاہ اَصاب تِم دَپان کینٛہہ کَتھ چھِ تِم چھِ پَکان سیٖنو کِنۍ، تَتھ چھِ الگ اَکھ واے فاے پَکان، سُہ چھُ سیٖنہٕ پٮ۪ٹھ تَران سیٖنہٕ، سُہ کِتھ پٲٹھۍ توٚر تِہِنٛدِس سیٖنَس، سۄ چھَنہٕ پَتہ، چھَنہٕ سیٖنہٕ دَر سیٖنہٕ کینٛہہ. یہِ گٔے پَتہٕ واجہِ تہِ، یہِ کَر ووٚن پَتہٕ فاطمہ ہن یہِ جواب، سُہ تہِ کَرٕ بہٕ سۄ رِوایت ییٚتٮ۪ن ذِکِر. اَمہِ وِزِ ووٚنمَس نہٕ، ییٚمہِ ساتہٕ نبی ٲسۍ زِندٕ، نبی ٲسۍ حیات، ییٚلہِ یِم زٕ چیٖز گٔے، گۄڈٕ ہیوٚتُن وَدُن پَتہٕ اَسُن، پَتہٕ ووٚنُس عایشہ رضی اللہ عنہا ژےٚ کیٛازِ ہیوٚتُتھ وَدُن تہٕ اوسُتھ، دَپنَس یہِ چھُ نبی سُنٛد سِر، یہِ وَنٕے نہٕ بہٕ. اَمہِ پَتہٕ گوٚو واریاہ ٹایم، نبی رحمت صلی اللہ علیہ وسلم کوٚر اِنتِقال. ییٚلہِ ییٚمہِ عالمہٕ درٛایہِ، راوی کَران بیان، اَثر رَلیہ، اَمہِ پَتہٕ پرُژھ اَسہِ أمِس عایشہ ہَن ووٚن بیٚیہِ، اے فاطمہ رضی اللہ تعالیٰ عنہا، تَمہِ دۄہ گٔیو یہِ مَسلہٕ، ژےٚ ووٚنُتھ بہٕ کَرٕ نہٕ نبی سُنٛد راز اِفشا، وۄنۍ چھُنہٕ اَسہِ منٛز نبی موٗجوٗد، وۄنۍ وَن تہٕ ژےٚ کیٛازِ ترٛایو ہیٚژوُتھ گۄڈٕ وَدُن پَتہٕ ترٛٲیِتھ اَسُن. یہِ اوسُس اِن جبریٖل کان یُعارِضُنی قُرآن کُل سَنَتٮ۪ن مَرَ، مےٚ ووٚن نبیو کَنَس تَل، مےٚ اوس یِوان پرٛٮ۪تھ ؤری جبریٖل قۄرانہِ مجیٖدَس دورٕ کَرنہِ، ہر ؤری اوس جبریٖل پَران قۄران، بہٕ اوسُس تٔمِس سۭتۍ دۄہراوان، مگر ؤریَس منٛز ٲسۍ اَکہِ لَٹہِ یہِ کَران، یا رَمضانَس منٛز ٲسۍ یہِ اَکہِ لَٹہِ کَران. وَإِنَّهُ عَارَضَنِ الْعَامَّ مَرَّتَيْنِ، ییٚمہِ ؤری آو جبریٖل دۄیہِ لَٹہِ کَرنہِ. اور اَمہِ منٛز کیٛاہ چھُ مقصد؟ وَلا اَرَاهُ اِلَّا حَضَرَ اَجَلی، مےٚ چھُ باسان مےٚ چھُ یہِ دُنیا چھُ مےٚ ترٛاوُن. وَإِنَّكَ أَوَّلُ أَهْلِ بَيْتِي لِحَاقًا بِي، اور ژےٚ چھے پَتہ میٛانہِ اَہلہِ بَیتو منٛز کٔمِس گژھِ مےٚ سۭتۍ مُلاقات، گۄڈنِچ مُلاقات کٔمِس سۭتۍ گژھِ مےٚ، سۄ گٔیَکھ ژٕ. فَبَقَیْتُ تہٕ مےٚ ہیوٚت تَوَے وَدُن، یعنی میٛٲنِس بابہٕ صٲبَس چھُ ییٚمہِ اَہلہٕ نیرُن، مےٚ ہیوٚت زَبردَست وَدُن، مےٚ اوس یہِ غمٕچ آسان فقال. اَمہِ پَتہٕ یُس یہِ دوٚیِم کَتھ ؤنۍہَم یَتھ پٮ۪ٹھ مےٚ اَسُن ترٛوو، سۄ وَنہِہَم اَما تَرزَینا اَن تَکوٗنی سیدتَن نِسایہِ اَہلِ جَنَّہ، ژٕ چھَکھ نہ یَتھ پٮ۪ٹھ راج، ژٕ چھَکھ تَمام جَنتی خاتوٗنَن ہِنٛز سردار، ژٕ چھَکھ تَمام جَنتی خاتوٗنَن ہِنٛز سردار. آو نِسا المومِنیٖن، یا تَمام مومِن خاتوٗنَن ہِنٛز ژٕ چھَکھ سردار. فَزَہِکَت، أتھۍ پٮ۪ٹھ آو مےٚ اَسُن، یا فَزَہِک تہٕ فَزارِک، مےٚ آو أتھۍ پٮ۪ٹھ اَسُن. یِہوٚے اوسُو وَجہ، گۄڈنِکۍ لَٹہِ ہیوٚتُم وَدُن تِکیٛازِ نبیو دوٚپ مےٚ چھُ یہِ اِنتِقال کَرُن، دوٚیمہِ لَٹہِ ترٛووُم اَسُن، دوٚپہَم ژٕ چھَکھ سارنٕے خاتوٗنَن ہِنٛز، اللہ تعالیٰ دِیِن یِہُنٛد محبت سانٮ۪ن دِلَن اَندَر، رۄب العالمیٖن کٔرِن یِہُنٛد سُہ محبت اَسہِ اَندَر پٲدٕ. رۄب العالمیٖن منٛگان چھِ سانٮ۪ن بَچَن تہِ بَناو سیدہ فاطمہ تہٕ زہرا ہِش رضی اللہ تعالیٰ، یُس حیہُک لِباس سیدہ فاطمہ اوس، رۄبہ سُے حیہُک لِباس وَل تہٕ سانٮ۪ن بَچَن. رۄبنا تقبل منا اِنک انت السمیع العلیم. الحمدللہ رب العالمین، الصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلی آلہ وصحبہ اجمعین ومن تبعہم بإحسان الی یوم الدین وبعد. یقول اللہ جل وعلا کما ورد فی سورۃ الاحزاب بعد اعوذ باللہ السمیع العلیم من الشیطان الرجیم، انما یرید اللہ یذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا. خطبہ مسنونَس اندر ٲسۍ أسۍ بوزان سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدۍ فضائل، أہٕنٛدۍ مناقب، اور نمن مختصر مِنٹن اندر یۄس نصیحت کٔر رسول اکرمو صلی اللہ علیہ وسلم پنٛنِس أمِس لختی جِگرس، ییٚمِس سۭتۍ یوٗتاہ تعظیٖم اوس، ییٚمِس یوٗتاہ احترام ٲسۍ کران، ییٚمِکۍ جسمُک حِصہٕ ووٚنُکھ، ییٚلہِ تٔمِس یِم نصایا کَرٮ۪کھ سانٮ۪ن بَچن، سانٮ۪ن ہمشیرن، سانٮ۪ن گرِکٮ۪ن، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِ بِل اولہ یِم نصایا. گۄڈنِچ نصیحت سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ ووٚنُکھ، انس ابن مالک رضی اللہ تعالیٰ عنہ کران بیان، ما یمنوک ان تسمعی ما اوصی کبہ، ژےٚ ییٚمِچ بہٕ وصیت کَرے، ژےٚ کُس چیٖز رُکایی سۄ وصیت رٹنس اندر، یعنی یہِ چھِ تاکیٖد، یۄس ژےٚ بہٕ وصیت کَرے سۄ ترٛٲیزِ نہٕ سۄ وصیت. انت کولی عزا اسبحتی و عزا امسیتی،
ییلی صبح ہسکنا کران نیندری ہسک وتھان اور ییلی شام ہسک واتان چاجی یہ دعا پران یا حیو یا قیوم برحمتک استغفر اے زندہ جاوید پروردگار مے کرت پنی طرف مدد اصلح لی شانی کلہ مین ساری معاملات کر تو درست ولا تکلنی الی نفسی طرفۃ عین اور لمحہ بر یتھ ونان کشر پہ اوش ٹٹور ات اوش ٹٹورس تل دم پنس نفس حوالہ یہ دعا از پران صبح تہ پر زی شام تہ پر لہٰذا سان بچن پہ بل اولا اور اس پہ یل امت اکس بچی کورک یہ نصیحت یہ سارے خطر نصیحت اس پہ یہ کرنا سیدہ فاطمہ علی رضی اللہ تعالیٰ عنہ تکیاز واریہ محنت اس گھرس اندر غربت دور تہ وچمو امہ پتہ اتن یتھ کشر پہ ون ہت کٹمت یہ آئی پنس باب صاحب نش دعوہ مالس پہ یل مالس نش آئی رسول اکرم صلی اللہ علیہ وسلم نشن دم تھی حو باقی کران غلام عطا باقی کان لوڑی دان تم تمہن کام کران تھی وچو میان نتن ہن حالت لہذا مے تی تمہن آو غلام تاکہ مے تہ گھا یہ بوجھ کم پہمت وچو حدیث کیا اور یتن تر اس فکری یہ شین ہند یہ بہتان چھ ہے نعوذ باللہ کرو ابو بکر صدیق رضی اللہ تعالیٰ عنہ مسلے فدکس اندر اس باغ فدق اس یہ کورک گسب سیدہ فاطمہ زہرا رضی اللہ اخ جواب یہ اگر اس کرو انشاء اللہ آئندہ ڈٹیل ذکر اخ جواب یہ امس ووک ز روایت آمت گچ روایت ثد پر اللہم رب السماوات السب ورب العرش العظیم وربنا ورب كل شيء منزل التوراة والإنجيل والقرآن العظيم أنت الأول فليس قبلك شيء وأنت الآخر فليس بعدك شيء هذه دعا هذه بور دعا هذه آخر رواية إذن إمام ابن ماجه شأن دائم رواية شأن إمام أحمد بن حنبل رحمه الله ألا أدلك ألا ما هو خير لك من ذلك بوانين أين خد بيات سديت غلام خد بفويد سكاشي تو سب بہین سلاسن وسلاسین چاہے صبحان اللہ شانگنی ویز پران تیتری لٹ و تو کبرین سلاسن وسلاسین چاہے اللہ اکبر پران تیتری لٹ شانگنی ویز و تحمیدین سلاسن وسلاسین احدہا اربعن وسلاسین پتہ ہے الحمدللہ پران یا تیتری لٹ نہ تو ژویتری لٹ یہ گو ٹوٹل ہت عدد اگر ژے یہ ہت پرکھ ژے چھنہ غلامن ہن ضرورت اللہ تعالیٰ کر چون تھکاوٹ گو نبی غلام پنن اہل بیتن دیوان کیا غلام کم مزان یہ نقط غلام صدقہ من صدقہ اہل بیتن پہ یس یتن ہچن سیدہ فاطمہ زہرا رضی اللہ تعالیٰ تیتر لٹ شنگنی وز سبحان اللہ تیتر لٹ شنگنی وز الحمد للہ اور ژویتری لٹن اللہ وچ تم اختلاف گسان میاں بیوی درمیان پتہ وچ حل پتہ وچ اس کیا کر سن پنچاٹے چھ مکلان اکہ دہ آئی رسول اکرم صلی اللہ علیہ وسلم یل گرس آئی اتن علی رضی اللہ تعالیٰ عنہ کہین فرمود آئی نہ ابن امک حالانکہ پتر بوئے وات ہا پیغمبر صوبس مگر پنہ بچے کن وون دن پتر بوئے کت یعنی شوہر سیدنا علی رضی اللہ تعالیٰ عنہ مگر یہ سن پہ یہ لاگہ وہ ساری فائل کھولن ٹے کتہ ہے پتہ یمو کیا کور مے سی پہ کیا گو اس سی حالات چتنی گا خراب ام ون واضح سٹریٹ فارورڈ دپن کان بینی و بینہ شیم تم تہ مے درمیان گو پھلے مسلہ پھگازہ بنی تم گئی شرارت ہو تمو کور مے پہ غصہ پھخرجا پھلم یقل اندی تم درائی تم رکے نی یت نتو سیدنا علیس اور یہ اربن اندر ونکینس تہ عادت تم اکہ بج پہ کن نندر تراوان تک گرم واریہ زیادہ تک ونان قیلولا کر یم کران قیلولا گو رسول اکرم صلی اللہ علیہ وسلم چھ آمت اس ٹائم یل اتہ وچ سیدنا علی تاز کائلولا اس کر نندر مہ آئی کنس ٹائم مکلو بس اخ منٹ سے وہ کرو برداشت کائلولا ٹائم اتھی سیدنا علی رضی اللہ تعالیٰ دمس یہ کت دمس تم تم مے گو کیا تو مے مے کیا مسلہ گو تم گئی مے پہ ناراض اور تم حض درائی تم رکے نی یت مے وونک تہ بکوت گھ نبی صلی اللہ علیہ وسلم سو صحابی اخ دپس ثر تلاش سیدنا علی کتہ آس سان پہ پہ پینگی پہ وہ کر بس سرپنچ جمع پانچ باڑی تہ کر جمع یہ گو فاصلہ پہ سہ فاصلہ اندان چاہے سموار ول تم فاصلہ اندان
تتہ پہ یہ لیک تو تھکا یوت آسان اللہ تعالیٰ بچن سن پنچاٹ لگان صحابین وچ یہ مسجد من امین یا رسول اللہ صلی اللہ علیہ وسلم فجاء رسول اللہ صلی اللہ علیہ وسلم وهو مزدج ام ترومت آرام کت وی گو یل صحابیس گھنہ کربت سی لڑائی یہ کتوس مسجد من یہ نرمی گسان یہ تھوڑا انسان بیٚیہِ تُرُن گژھان یہِ چھُنہٕ جذبات لاینہٕ یہِ عادت مۄکلیو حظ اَسہِ قد سخت اریدا اوہ ان شکہ أمِس ٲس لۄکٕٹ اکھ ژادر یِہوٚے ژادر پیٚمٕژ ؤسۍ تِکیازِ یِم زَن نبی صلی اللہ علیہ وسلم سٕنٛدِس ٹایمَس پٮ۪ٹھ مسجِد آسہٕ یہِ فرٕش اوس نہٕ سیٚودُے اوس میٚژ حظ تَل رَب اوس آسان تَل یِمن ییٚلہِ ژادر ہنیمٕژ ہِلیمٕژ چھِ رَس کھنٛڈ یِمن چھُ جسمہٕ مُبارک کَتھ سۭتۍ لوٚگمُت فسا بہُ تُراب یِمن چھِ میٚژِ سۭتۍ لاریومُت جسمہِ مُبارک فجال رسول اللہ صلی اللہ علیہ وسلم یمس سہُ أمۍ دیُت پھش رسول اکرم امہِ پتہٕ ونہوس وہُ یقول یہِ ونان ونان کُم ابا تُراب ہے میٚژِ ہِنٛدِ بابا وۄتھٕ تھوٚد کُم ابا تُراب ہے میٚژِ ہِنٛدِ بابا راوی کران بیان ییٚلہِ أسۍ علی رضی اللہ تعالیٰ سۭتۍ چھِنہ ونان ابوٗ تُراب سُہ اوس خۄش گژھان تٔمِس اوس یہِ کُنیت پتہٕ پسنٛد أتنی تُلِکھ تھوٚد یعنی اَمہِ منٛز چھُ نۄقطہٕ راوی رِوایت چھِ یِژٕے حظ نۄقطہٕ چھُ یہِ چیٖز ییٚلہِ بٲژَن دۄن گژھِ پانہٕ ؤنۍ تُتوٗ مےٚ یا اِختِلاف گژھِ فٲصلہٕ کُس کَرِ پنچایت باڑِ سرپنٛچ اَتھ پٮ۪ٹھ بُلاوُن یہِ گژھِ گۄڈنٮ۪تھ ترٛاوُن گَرِکٮ۪ن زِٹھٮ۪ن خاص کر أمِس بٔچی سٕنٛدِس مٲلِس تِکیٛازِ یہِ چھُ أمِس لختی جِگر أمِس لَگہِ ژٮ۪پھ یہِ یژھِ نہٕ ہُنٛد گرٕ بِگڑُن گۄڈنیُک فٲصلہٕ بہتریٖن چیٖز گۄڈٕ آسان گَرِکی زِٹھۍ کران یہِ تۄہہِ اللہ کہِ ییٚلہِ اَشد مجبوٗری پیٚیہِ پَتہٕ گژھِ یہِ معاملہٕ مگر گۄڈٕ آو وۄنۍ وَنو ییٚتٮ۪تھ ہیہر باب رسول اکرم صلی اللہ علیہ وسلم ہیہر بابنٕے نِپٹو یہِ گۄڈنٮ۪تھ یہِ مسلہٕ تِکیٛازِ ہیہر بابَس لَگہِ پنٛنہِ بٔچی ہِنٛز دَگ سُہ یَژھِ نہٕ پنٛنہِ بٔچی ہُنٛد گَرٕ برباد کَرُن اور یِتھَے پٲٹھۍ چھِ واریاہ رِوایات یِمَن منٛز پیغمبر صٲبو أمۍ سٕنٛدۍ تعریٖف کٔرۍ بیان بٔلکہِ نٮ۪مازِ تہجُد خٲطرٕ پانہٕ آیہِ سیدنا علی تہِ تُلِکھ سیدا فاطمہ تہِ تُجِکھ دوٚپُس تُہۍ ٲسِو تہجُد پَران اور کوٗتاہ ضروٗری چھِ سانٮ۪ن بَچَن ہِنٛدۍ خٲطرٕ یِم چیٖز سٲنۍ بَچہِ چھِنہٕ ٹِک ٹاک پٮ۪ٹھ مۄکلانٕے چیٖنَس پیوٚو پَتہٕ یہِ ٹِک ٹاک بنٛد کَرُن ییٚتہِ گوٚو یہِ ٹِک ٹاک بنٛد اَمہِ پَتہٕ دوٚپُن وۄنۍ بَناو بہٕ ریٖلہٕ ریٖلہٕ تہِ مۄکلایہِ تہٕ وۄنۍ گٔے یوٗٹیوٗبَر یوٗٹیوٗب تہِ مۄکلے پَتہٕ گٔے وِلاگَر وِلاگَر تہِ مۄکلے وۄنۍ چھِ بِہٲری أسۍ وٕچھان نَنہِ والہٕ پارکَن اَندَر وۄنۍ چھِ سانہِ بٔچی بِہارٮ۪ن سۭتۍ وۄنۍ چھِ سانہِ بٔچی بنٛگالٮ۪ن سۭتۍ کاش فاطمہ زہرا رضی اللہ تعالیٰ عنہا سٕنٛز سیٖرت تھاوہاکھ ژٕ مَتہِ نظر اور مالٮ۪ن تہِ چھُ یہِ خطا تِکیٛازِ اَسہِ وٕچھ سارنٕے معاملاتَن اَندَر مَسلہٕ اوس آسان مٲلِس ٲسۍ باوان آز چھِ مالٮ۪ن تہٕ اولادَن درمیان گیپ نہ چھِ مٲلۍ سٕے اولادَن ہِنٛدۍ مَسٲیِل پَتہ نہ چھِ اولادٕے یَژھان مٲلِس سۭتۍ تِم کوٚمنِکیٹ کَرٕنۍ نٔتیٖجہِ چھِ نیران خرٲبی پَتہٕ ییٚلہِ دَستار چھِ میٚژِ سۭتۍ رَلان پَتہٕ دَپان ٹور دَپان یہِ کیٛاہ گوٚو وقتَس پٮ۪ٹھ گٔژھِو بیدار حالات چھِ واریاہ دِگر گوٚو بَچَن ہِنٛدِس بارَس منٛز خاص کَر بَچَن ہِنٛدِس بارَس منٛز خاص کَر آز چھِ اعلان یَتھ تور یِوان غورہ کَرنہٕ اور سٲنۍ بٔچی چھِ فخٕر کَران فخٕر کَران بہٕ اوسُس راتھ اَکھ ویٖڈیو وٕچھان سٲنۍ اَکھ بٔچی چھِ أکِس بِہٲرِس سۭتۍ کَران زٲری چھِ گٔمٕتۍ خاندرَس اور تۄہہِ چھو پَتہ خاندَر کَتھ بُنیادَس پٮ۪ٹھ چھُنہٕ کوٚرمُت تۄہہِ گژھِ حیرت حٲران گٔژھِو تُہۍ خاندَر چھِ یَتھ بُنیادَس پٮ۪ٹھ دَپان چھِ یہِ پانَے پَتہٕ بٔچی دَپان بہٕ وَنو تۄہہِ پَنُن سفر نام مےٚ کِتھ پٲٹھۍ گوٚو ییٚمِس بَٹَس سۭتۍ نِکاح بہٕ چھَس مُسلمان